السلام علیکم, dear students. Today is 28th of June 2020. This is class 6, 7th, sorry, subject General English, last lesson of T1, Motion and Time. This is lesson Motion and Time. Today's topic is motion and its types. आज हम इस चैप्टर में, यानी जो मोशन एंड टाइम है, इसमें से हम आज पढ़ेंगे, समझने की कोशिश करेंगे मोशन एंड it's types. पहले हम देखेंगे मोशन क्या है। Motion means change of position with time. گوٚو موشن مطلب گوٚو وقتس سۭتۍ سۭتۍ پنٕنۍ پوزیشن کرٕنۍ چینج۔ مثال کے طور پر، گٲڑۍ ٲس پکان، بہٕ اوسُس وٕنکیٚنس ییٚتٮ۪تھ، بہٕ کتھ 5 منٹ بعد بہٕ روزٕ پکان پکان، گوٚو مےٚ کٔر پنٕنۍ پوزیشن چینج، گوٚو this is motion. گٲڑۍ چھِ، گٲڑۍ ییٚمہِ ساتہٕ پکان چھِ، سُہ چھِ تَمہِ ساتہٕ موشنہِ منٛز، تِکیٛازِ سُہ چھِ پنٕنۍ پوزیشن چینج کران، أتی آسان ییٚتٮ۪تھ، أتی ہُتٮ۪تھ، أتی ہُتٮ۪تھ، أتی برٛونٛہہ کُن برٛونٛہہ کُن چھِ پکان سُہ، گوٚو this is motion. یِتھَے پٲٹھۍ جانوَر چھِ پکان، ییٚمہِ ساتہٕ یہِ پکان روزِ، گوٚو یہِ ہسا چھِ موشنہِ منٛز، گوٚو پنٕنۍ پوزیشن چھِ کران سُہ چینج وقتس سۭتۍ سۭتۍ۔ گوٚو motion means change of position with time. مثال، مووِنٛگ وہیکل، گوٚو this is in motion. Moving bicycle, جب سائیکل ہم چلاتے ہیں، جب سائیکل موشن میں ہے، موو کرتا ہے، تو اب ہم کہیں گے وہ موشن میں ہے۔ اسی طرح جب سولجرز مارچ پاسٹ کرتے ہیں، وہ ڈرل کرتے ہیں، تب وہ موشن میں ہوتے ہیں۔ گوٚو in all these cases we see these bodies change their position with time. So we can say that these all bodies are in motion. So we now simply say that motion is the change of position with time. Now we will see how many types of motions are there. There are broadly four types of motions. So there are four types of motions. First one is rotary motion. First one is rotary motion. Rotary motion is also known as circular motion. Then second one is oscillatory motion. First one is rotary motion, which is also called as circular motion. Second type is oscillatory motion, which is also known as oscillatory motion. Then third one is linear motion. Linear motion is also known as straight motion. Then reciprocating motion. Reciprocating motion. First we will see what is rotary motion or circular motion. ہم دیکھتے ہیں کہ بہت ساری باڈیز ایسی ہوتی ہے جو موشن کرتے ہیں اِن اے سرکیولر پاتھ، یعنی ہم بہت ساری باڈیز، ایسی باڈیز کو دیکھتے ہیں جو موو کرتے ہیں اِن اے سرکیولر پاتھ، سرکل میں وہ موو کرتے ہیں۔ تو وہ بھی ایک موشن ہے، کیونکہ وہ باڈی بھی اپنی پوزیشن چینج کرتی ہے۔ تو أسۍ وَنو کہِ یہِ ہسا گٔے روٹری موشن یا سرکیولر موشن۔ مثال کے طور پر اگر أسۍ گاڑِ ہُنٛد ٹٲر وٕچھو، گاڑِ ہُنٛد ٹٲر چھُ پکان، گٲڑۍ نہٕ کینٛہہ، گاڑِ ہُنٛد ٹٲر، سُہ کَتھ شیپَس منٛز چھُ پَکان؟ سُہ چھُ پَکان in a circular path, in a circular way, in a circle. گوٚو أسۍ وَنو یہِ ہسا گٔے روٹری موشن یا سرکیولر موشن۔ سپننگ ویٖل چھِ آسان، یَتھ پٮ۪ٹھ برٛونٛہہ ٲس زَنہِ یَنٛدٕر کَتان، گوٚو سرکیولر موشن، سُہ گوٚو پھیران اوس، سُہ گوٚو سرکیولر موشن۔ یِتھَے پٲٹھۍ وٕچھو أسۍ، پَلو سُونٕچ مِشیٖن آسہِ وٕچھمٕژ، سٹِچِنٛگ مِشیٖن یا سِوِنٛگ مِشیٖن۔ ییٚلہِ أسۍ تَمیُک سُہ ہینٛڈل پھیران چھِ، سُہ ہینٛڈل کِتھ پٲٹھۍ چھُ پھیران؟ سُہ چھُ گولٲیی منٛز پھیران۔ گوٚو that is circular motion or circulatory motion. أسۍ چھِ سایکل چلاوان، گوٚو سایکل چلاوان، تَمیُک سُہ پیڈل کِتھ پٲٹھۍ چھُ پھیران؟ سُہ چھُ پھیران گولٲیی منٛز، سُہ چھُ سرکلس منٛز پھیران۔ گوٚو that is a circular motion or rotary motion. یِتھَے پٲٹھۍ وٕچھو أسۍ، اگر أسۍ وٕچھو، أسۍ چھِ وَنان زٔمیٖن ہسا چھِ آفتابَس أنٛدۍ أنٛدۍ پھیران، وۄنۍ یہِ کِتھ پٲٹھۍ چھِ پھیران؟ گولٲیی منٛز۔ گوٚو this is circular motion. گوٚو we can say that a motion in which a body moves in a circle is called rotary motion or circular motion. Example ہٮ۪کوس أسۍ ؤنِتھ spinning wheel, wheel of a vehicle, moving vehicle, pedal of a moving bicycle, motion of earth around the sun. گوٚو these all are examples of rotary motion or circular motion. Then oscillatory motion. Oscillatory motion means ییٚلہِ کانٛہہ باڈی بیک اینڈ فورتھ آسہِ، برٛونٛہہ تہٕ پَتھ پَکان، برٛونٛہہ تہٕ پَتھ۔ مثال، تُہۍ چھِو کَران کٲم، تُہۍ چھِو جوٗلَس کھسان، تُہۍ چھِو بَناوان کُنہِ جایہِ کُلِس، تۄہہِ آسہِ وٕچھمُت کہِ سٲنۍ ہٮ۪ڈماسٹر صٲبَن بَنوو نہٕ تۄہہِ، تٔمۍ أنۍ رَز، رَزِ بَنوو تٔمۍ جوٗلہٕ، ترٛووُن تَتھ بونہِ ہٕنٛدِس لٔنٛگِس اَلہٕ ہُنٛد، پَتہٕ ٲسۍ تُہۍ تَتھ رَزِ منٛز بیٚہوان، لَگوونَس ٹٲر، ٹٲرَس ٲسۍ تُہۍ دَکہٕ دِوان، پَتہٕ اوس سُہ ٹٲر برٛونٛہہ تہٕ پَتھ پَکان۔ گوٚو تَتھ منٛز تہِ چھُ سُہ باڈی یُس چھُ، سُہ چھُ اِن اے موشَن، سُہ چھُ پَنٕنۍ پوزِشَن چینٛج کَران، مگر کِتھ پٲٹھۍ؟ بیک اینڈ فورتھ، برٛونٛہہ تہٕ بیٚیہِ پَتھ پَکان، بیک اینڈ فورتھ۔ گوٚو ییٚلہِ یِژھ کانٛہہ موشن آسہِ یَتھ منٛز اَکھ باڈی آسہِ پَکان بیک اینڈ فورتھ، برٛونٛہہ تہٕ پَتھ پَکان، گوٚو تَتھ وَنو یہِ ہسا گٔے آسِلیٹری موشن۔ یِہوٚے مثال پینڈلم، اَسہِ چھِ آسان پینڈلم لٲگِتھ، سُہ تہِ چھُ پَکان بیک اینڈ فورتھ، گوٚو that is also an example of oscillatory motion. أتھۍ تُہۍ چھِو دورٕ تُلان، ییٚمہِ ساتہٕ أسۍ دورٕ، سانہِ نَرِ چھِ آسان کَران کِتھ پٲٹھۍ؟ آگے پیچھے وہ کرتی ہے۔ گوٚو ییٚمہِ ساتہٕ یا أسۍ چھِ مارٕچ پاسٹ کَران، تَمہِ ساتہٕ تہِ چھِ سانہِ نَرِ آسان کِتھ پٲٹھۍ پَکان؟ آگے، بیک اینڈ فورتھ۔ گوٚو these are all examples of oscillatory motion. گوٚو we can say that an oscillatory motion is a motion in which a body moves back and forth. Then linear motion. Linear motion گٔے سُہ موشن یَتھ منٛز اَکھ باڈی پَکہِ سیوٚد سٹریٹ لاینہِ منٛز۔ مثال، روڈ چھِ سیوٚد، گٲڑۍ چھِ اَتھ روڈَس پَکان۔ گوٚو that is a linear motion. یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ سِپاہی چھِ کَران، فوج چھِ کَران مارٕچ پاسٹ، تِم تہِ چھِ پَکان سٹریٹ، تِمَن چھِ آسان تِم لاینہٕ ترٛایمَژٕ، تِمو لاینو پٮ۪ٹھ چھِ تِم پَکان سٹریٹ۔ گوٚو that is an linear motion or straight motion. پَتہٕ گٔے ریسِپروکیٹِنٛگ موشن۔ کُنہِ ساتہٕ چھِ اَسہِ یِتھۍ تہِ چیٖز وٕچھمٕتۍ یِم موشن کَران چھِ ہیوٚر تہٕ بۄن۔ مثال، ییٚمہِ ساتہٕ أسۍ گژھان سٕژَس نِش، سٕژَس نِش چھِ أسۍ پَلو، تٔمۍ سٕنٛز مِشیٖن چھِ آسان چَلان، تَمیُک ہینڈل چھِ پَکان کِتھ پٲٹھۍ؟ سٔرکیوٗلَر موشن منٛز۔ مگر ییٚلہِ أسۍ تَمِچ سُہ سٕژَن وٕچھو، نیٖڈل، سُہ کیٛاہ چھِ کَران؟ ہیوٚر تہٕ بۄن۔ سُہ چھِ کَران ہیوٚر تہٕ بۄن۔ گوٚو سُہ تہِ چھِ تَمہِ ساتہٕ موشنَس منٛز، مگر نہ چھُ سُہ سٔرکیوٗلَر موشنَس منٛز، نہ چھُ سُہ آسِلیٹری موشنَس منٛز، نہ چھُ سُہ لیٖنیَر، بلکہِ چھُ سُہ ہیوٚر تہٕ بۄن کَران۔ یِتھَے پٲٹھۍ آسان اَسہِ واریاہ چیٖز وٕچھمٕتۍ موٹرَن منٛز، تِم پِسٹَن، تِم پِسٹَن تہِ چھِ ہیوٚر تہٕ بۄن کَران۔ تہٕ دَوا چھَکنہٕ کٮ۪ن موٹرَن منٛز آسہِ اَسہِ وٕچھمُت عام طور، تِکیٛازِ یِم چھِ اَسہِ برٛونٛہہ کَنہِ یِم چیٖز گژھان، اَمِچ سٕژَن چھِ اَسہِ وٕچھمُت اَمہِ مِشیٖنہِ ہٕنٛز، یِم چھِ اَپ اینڈ ڈاوُن کَران۔ گوٚو ییٚلہِ یِژھ کانٛہہ موشن آسہِ یَتھ منٛز اَکھ اوٚبجَکٹ، اَکھ باڈی آسہِ کَران اَپ اینڈ ڈاوُن، موشن آسہِ کَران سُہ اَپ اینڈ ڈاوُن، تَتھ موشنَس چھِ أسۍ وَنان ریسِپروکیٹِنٛگ موشن۔ ایٚگزامپٕل ہٮ۪کوس أسۍ یِہوٚے دِتھ، needle of a sewing machine. گوٚو these are all examples of, these are all types of motions. So let's have a recap. Motion, change of position with time. Then there are four types of motion. Rotary motion. Rotary motion is also known as circular motion. Circular motion means a motion in which a body moves in a circular path. Oscillatory motion, in which a body moves back and forth. Linear motion, in which a body moves in a straight line. Reciprocating motion, a motion in which a body moves up and down. So these are all types of motion. I think this is enough for today. شُکریہ. Thank you.